الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والعاديات ضبحا فالموريات قدحا فالمغيرات صبحا فأثرن به نقعا فوسطن به جمعا إن الإنسان لربه لكنود وإنه على ذلك لشهيد وإنه لحب الخير لشديد أفلا يعلم إذا بعثر ما في القبور وحصل ما في الصدور إن ربهم بهم يومئذ لخبير وقال النبي صلى الله تعالى عليه وسلم الدنيا خلقت لكم وأنتم خلقتم للآخرة أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمن بالخير وبك نستعين يا فتاح يا فتاح يا فتاح قرآن مجید کا لکڑ سورہ شریف کور میں تو برونٹ کن تلاوت
یہ سورہ شریف چھو امس پاری مز سورۃ العادیات مکہ شریف اس میں نازل سپدیومت کیا حضرات فرمان مدینہ طیبہ اس میں مگر ترجیح جات ات قولس کہ مکہ شریف اس میں سپدیو یہ نازل سورہ شریف توے سورہ شریف اس پٹھ کن لکھت سورۃ العادیات مکیت مکہ شریف کس دورس من یوتہ حصہ قرآن پاک نازل سپدیو تت کرک نسبت مکہ شریف کن تروہ وریو پتہ یل تشریف نیو رسول اللہ صلی اللہ علیہ وسلم مدینہ پاک ہجرت کرک پت گزرک تج دہ وری پنہ مبارک مقدس زندگی ہند تات دورس من رود قرآن پاک نازل سپدن اور تمن سورہ شریفن کرک نسبت مدینہ طیبہ کن تتھک نا مدنیت مثلاً سورۃ البقرہ مدنیت ام سپاری منس سترو سورہ شریف اور کنتاجی چرکو پریت کان سورہ شریف آخ رکو البتہ گوڈنک ہم زو سور یت سورہ نبا جس ون یا ام سور تھی امت سال ون تک ضرور تمہ پہ دم سورہ شریف یون سورہ نازعات تک تر ام پہ یہ سورہ شریف تمہن اکے اکے رکو سہ لکٹ سور تھوڑا بوڑ پہن انا آتنا اکے رکو قل واللہ اکے رکو علم تر اکے رکو تھا سا گو بیا وی پتہ بس وہ مر ڈسٹرب کی تو یہ سورہ شریف من پور مے اخ سورہ شریف پریت کنس مسلمان گھر یہ تمنا آسن چلو حافظ نے بنوس کی دہ سپار تگر یاد کرم پانچ تگر کرم یاد کی مگر اخ سپار گوس پریت کان مسلمان یاد کر قرآن مجید خدا سن کتاب یہ کیا مانے گو کہ اخ شخص مکل ترو سپار زبانی یاد کر بیس ترو سور تھی یاد کہیں یہ گھر شوق آسان اس جائے جائے مکتب من گا تک تم لکٹن بچن دستار بندی کران بروٹ اس بوزمت یوت کتابن من لکھت فلان بزرگ اس دہ وہر تم مکلو قرآن پاک یاد کر پلان اس نو وہر یہ اس کتابن من لکھت مگر الحمدللہ وی وچھ پنہ من پن اتو کر دستار بندی ست ورین اٹھ ورین زری بروٹ کر اکس پچس دستار بندی سوس اٹھ وری تو شاید ثور دھ پتہ بوزن تم اکی دہ سہ پہ شام تین سوری قرآن مجید سوری بوزن اکہ دہ تمس والد صاحب عالم دین اتھے کچھ واریا بچی سکولس من پڑھن انگلش میڈیم من پڑھن مگر صبح شام مکتب یون الحمدللہ واریہ بچیو مکلو مکمل قرآن پاک زبانی یاد کرت زبانی یاد کرت لڑکو تہ مکلو واریہ اور پتہ کرے بجہ بجہ ڈگری تہ ایک طالب علم پور قرآن مجید سوری کورن حفظ اوڑ کورن سنس مدرس من اوڑ کورن بیس تک مدرسہ بیاکھ شاخ تتہ آز گئی ترے وری ایم بی بی ایس گو پیور سلیکٹ تو گو جید حافظ بوئے چھس سہ آج یہ لیکچرر کیا کالجس من پڑھنا اسسٹنٹ پروفیسر تمس ون جید حافظ مش تمس پتہ تہ ترغیب پڑم بہرحال یہ وچت واریا خوش گسان الحمدللہ رب العالمین مگر زنس لکچارس من اس میانی ویسن یت من شیٹھ یا شیٹھ پلس تمہن ونو ون سا لکچارس من آسان کن جائیں مکتب کن جائیں یعنی دین چیز محنت ونکس گھنٹ یہ گھن
حالانکہ تم ایسے سٹھا سیٹ ساد رت یہ خرافات اس نہ آسن کہ یہ آز موبائل کس وسن یہ طوفان وسن یہ موبائل سون ایمان سن ختم کرت ایک عالم دین کور بیان ایک دو مدرسس مز طلبہن مز موبائلس پہ تر نصیحت موبائل تلن پنس اتس مز پتہ ہوون ان سامعین اردو پہ کرن بیان دبنک یہ موبائل نہیں ہے یہ موبائل یہ میزائل ہے کیا ہے یہ موبائل کی یہ میزائل میزائل سے بستی تباہ گسن میزائل سے انسان مران یہ بتھ پہ سی ختم نیون سرسی کرت یہ ہسا میزائل کت یہ ایمانس تباہ کرن کیا کرن ایمانچ بستی نیون واران کرت مسمار کرت سوال ایمانس تو موبائلس کیا پان وی یوت واٹ تو جوڑ یل موبائل غلط استعمال گچھ دوستو یہ انسانس بے حیا بناون حیا چمس ختم کرن یہ یل حیا مکلو تمیک اثر پیون ایمانس پہ وجہ فرموک ایمان تو حیا یہ ہسا دکڑے ات کم شر دکڑے زیون اکوٹے زیون دشوئے اتھے کم دکڑے ایمان تو حیا یلن تیل اکوٹے دشوئے چیز یل نیرن تیل نیرن دشوئے چیز امی مانے اگر حیا دراس خدا بچین تیل نیر تمس ایمان تمہ سات اکس موقع پہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم فرموک المان بز صبعون شعبہ ایمانس سے ست کھت زیادہ لنج شاخ افضل ہا قول لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم تچ اڑی لا الہ الا اللہ تمیک مانے گو یہ سوری کلمہ اور افضل اس امیک شعب ایمان سہسا لا الہ الا اللہ اقرار کرن وحدینیت کہ کہیں چھ عبادتس لائق مگر حضرت اللہ جل جلالہ پتہ فرموک و ادناہ اماتۃ الاذی عن الطریق ایمان کے شعبوں من جو ساری کو لکٹ شعب ایمان کو شعب لکٹ سہ کیا گو سہ گو وتہ پہ سہ چیز ڈالن تھود تلن یم سی لکن تکلیف وات میگڈم چہ تر سڑکہ اتن جائے سیر پھٹ چلو گاڑی اگر زیادہ نقصان گھس سکوٹر ول سے دب لگت سیل تیز آس پکان تم پتہ فرموک یہ سیر پھول الگ تلن یا کنڈ ہڑ آتین کان چیز تہ چاہے پیدل پکن ولس واتن تکلیف یا گاڑی ولس واتن تکلیف یہ چیز اکت کن ڈالن سڑک صاف کرن یہ ایمان کے شعبوں من شعب اخ ات باقین چیزن مز کوتاہی گھن تیت کا گھن ات مز کوتاہی سیر گاڑی آئی یہ تر کتن یہ تر سڑکہ پہ اللہ اللہ خیر صلی اللہ اس آئی اکہ دہ ثیر اکس جائیں پتہ دپ اس یپ شاٹ کٹ اپری ہسا وسو تاکہ وقت بچہ وتھے اپری ون پہ بتھ تک مین روڈ رلان تو پکو اس بروٹ کن مین روڈس نش نزدیک وات تتہ سیر گاڑی ترمت اک خبر روزمس کا ہسا بچم بہ ہسا بچم تم اس گاڑی سن جائے تھمس پیو کیا واپس گھن بی کت گا سیر گاڑی مطلب تھود اتی کیا پیو یاد کہ اماتۃ الاذی عن الطریق کیا گو گو اس ڈول چیز کی بلکہ اس کیا ترو سیر گاڑی ترو سیکہ گاڑی ترو باجر گاڑی ترو سڑک چھ پکنے خاطر اون گانے مز گوہ کڑی تو ترو کتھ ٹھیک چھ کن سات مجبوری آسن دن اتھی مگر فوراً گھس پتہ یہ سڑک صاف کر یہ وات مہنی ٹور لاگوس اکت کن تھو جائے نیر بہرحال ات مز کوتاہی گھن اور واریاں جائن چھ پتہ صاحبان تہ لگاون کتھ سڑکہ پیٹھی تمہ سات چھ انسانس احساس گھن کہ بہ ما چھس لکن ہند حق ضائع کران
تمس تہ ون کہین کیاز ہم ہمساین تہ لوگ صاحبان تی یم دہ تمس خاندر اس یم ہمساین تہ لوگ اتی ہو کیا ون یمس یہ کیا ون ہمس نت وت آور شرن چھ جائز کی تھی کیاز پانے فرم امات الاضا ان طریق وت پہ اگر کان چیز آ تکلیف دن وول چیز سہ ڈال اتھے کن سات مران چارو تیور مود گپن مود نش تر تیوت دور کت لکن تکلیف وات کہین دور تر تر سڑکہ ست خون تی بہت تم چھ دن لکن پکن تپ کہین دس خبر کتان تھف مشک ووت تپ بنان پکن تہ کہین بہرحال خلاصہ فرموک ایمان واریاہ شعبہ بوڑ شعبہ گو کلمہ لا الہ الا اللہ گوڈنک شعبہ افضل شعبہ امی اقرار سیتی یہ ایمان یہ سا گو اسلامس مز داخل اگرچہ ایمانک تعلق دل سیت مگر اقرار چھس نا کرن اقرار باللسان و تصدیق بالقلب زی سیت کرن اقرار اور تصدیق کرنس کم سیت دل سیت تصدیق معنی گو دلن دبس حق تو پوز قبول کرن پت فرمو ول حیا و شعبۃ من الایمان سبحان اللہ اعلیٰ درج شاخ تہ کورک بیان اور ادنا درج شاخ تہ کورک بیان یم مزہ ات یم ست کھوت علاوہ شعبہ رود تمو مز اونک خصوصیت سان صرف حیا کیا اونک سہ کورک بیان پر ول حیا و شعبۃ من الایمان حیا چھ ایمان کیو شعبہ مز عظیم شعبہ یل حیا مکلیو امیک معنی گو ایمان تہ مکلیو ایمان چھ کھٹت سہ سینس مز یہ اللہ تعالیٰ پتہ انسان کیا ہے انسانس ونت مگر فرمو اگر تہ انداز آسو لگا کمس انسانس مز کوتا ایمان چھ یہ لگ نا پتہ کی ہاں ظہری اعتبار وچو انج زندگی مز حیا کوتا چھس حیا یوتا امس اندر حیا آسہ پانے لگزیو انداز کہ امس آس ایمان تہ امی درجک یمہ درجک حیا تمہ درجک ایمان اگر حیاس مز کمی اسس زان گھ ایمانس مزس کمی یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم حضرت کوتا حیا اس اللہ تعالیٰ تا کورمت سبحان اللہ فرماون یس لڑکی پرد نشین آش انہرش آش گرے آش روزن یوتا تمس حیا اللہ تعالیٰ تا کورمت تم کھت زیادہ حیا اس اللہ تعالیٰ کورمت عطا رسول اللہ صلی اللہ علیہ وسلم تہس تہ پکن تل تہ رفتار تل فکر تران کہ کت کٹ با حیا انداز پکن سبحان اللہ گوش نا آسن ایمان کان تم تو حیہ کان تم توے واریاہ گناہ تم خدا بچین تمن گناہن مز اگر انسان مبتلا گھ تم سات ایمان تہندس سینس مز روزن کی تھی یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم فرموک لا یزنی زانی ہینا یزنی وہو مومن فرموک اللہ تعالیٰ بچین یل انسان گناہس مز مبتلا گھ انسان گئی مبتلا ات گناہس مز فرموک تم سات چن تم مومن روزن کی ولا یشرق السارق ہینا یشرق وہو مومن یم زاد کا انسان چور کری مسلمانن کر چور امس امس آج ایمان وول یم زاد تم چور کر تہندس سینس مز روز ایمان کہین ولا یشرب الخمر ہینا یشرب یل شراب چی اور تم سات روز ایمان وول کہین حضرت عبداللہ ابن عباس پرچھ حضرت تہد ایمان کت گھن تمہ سات ایمان گو تصدیق قلب فرموک تہد ایمان تم سات سین من نبر نیرن کیا نیرن بالکل سین تہد خالی گھن ات کٹ یہ بجلی بچ ات گاش ات مز نور اندر مگر اگر سوچ کروس بند ات مز گو یہ سوری ختم یہ رود وی صرف شیش کھنڈا اخ فرموک تمہ سات تہد سین خالی گھن کم نش ایمان نش استغفر اللہ نعوذ باللہ من ذالک پت روزان ما بین السما والارض آسمان زمین درمیان پت کیا وار وار ایمان کمزور گھن اگر توبہ کرن واپس آو ترس فکر مے گو نقصان تیل ایمان واپس یون پت اگر
پوز توبہ کرن وار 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 گس بی ایمان مضبوط ندامت گیس اک جماعت اک آئے در خدمت رسول اکرم صلی اللہ علیہ وسلم سورہ حجرات من قالت الاعراب آمنا قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الايمان في قلوبكم دور دیہات روزن ول اک جماعت اک دبک آمنا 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 اصل شرمت ایمان اچھے ایمان ول اچھے مومن وہی گئی نازل قل لم تؤمنوا فرمایو کس نہ تہن ایمان اونمت کی تہن ایمان اونمت ولیکن قولوا اسلمنا البتہ دپیو اسہ پور کلمہ کیا پور زی سی پور کلمہ اس کر اطاعت تہذ قبول اس کر اطاعت ولما یدخل الایمان فی قلوبکم ون نسا چھ ایمان تہن دلن من ووتمت کہین معلوم سپدی کہ ایمان جائے دل کیا ولما يدخل الايمان في قلوبكم تو نے دلن مسن ایمان وتو جی بی فرمو گیم چوان من نتوان تو ہی یمنون علیک ان اسلمو قل لا تمنوا علی اسلامکم کہ مائے دپ حضرت حضرت باقی لوکن سے پیوتا جنگ کرن کیا پیو کرن لڑائی کریں اد پور تیمو کلم مگر اسے پانے اسے اچھا پانے اس پر کلم یعنی اس کرو اکرام اس کرو احترام سون احسان مانو آیت گئی نازل یمنون علیک اسلامکم یا رسول اللہ صلی اللہ علیہ وسلم تھی منت تھون کیا چھو تھون کہ اس اون اسلام قل لا تمنوا علی اسلامکم تم فرم مے مت ہیو منت کیا مے مت ہیو منت بلکہ منت چھو پروردگار سنز پروردگار سنز منت چھو یم تو ایمان توفیق دتنو یہ بیاق جماعت ان کن تم صادقین اگر تے پہ زیر چھو بہرحال تو فرموک واریا گناہ چھ تم یم سی اللہ تعالی نڑ انسان بے ایمان گسن چھو سوال گناہ رود انسان کرن لوکٹی لوکٹی گناہ اگر روز کرن تیل کیا گچھس دوستو ایمان گچھس وار وار کمزور دو دو کیا گچھس کمزور گچھس ایمان عنوان کور قائم حضرت امام بخاری علیہ رحمہ بخاری شریف مز فرمایا الایمان یزید و ینقص امیک معنی کیا گو امیک معنی گو ایمان چھ کم تہ گژھن ایمان چھ ہورن تہ الحمدللہ سوال کم کم سیت گژھ ایمان ہر کم سیت اعمال صالحہ سے چھ ایمانس مضبوطی گژھن تو چھا دھیان مے کن آواز صاف یون کن کم پہن ٹھیک ایمانس مضبوطی گژھن کم سیت اعمال صالحہ سیت ایمانس چھ کمی گژھن گناہ سیت کم سیت یہ چھ تائی آج چھ سائنسی دور آج سیود ترن فکر حدیث مبارک ترن سیود فکر قرآن پاک آیہ کریم ترن سیود فکر اس بروٹ فکر اس ترن کہین بروٹ دپان ہے ایمانس من کت کٹ گھس کمی تو زیادتی اخ شخص دپان مسا مون اللہ تعالیٰ ام مون مسا مان ملائک تو ام مان انبیاء علیہ السلام مانن یہ مانن پی پی نا یہ ولی خدا ایسن تمس تمن چیزن پہ ایمان ان یہ عام مسلمان ایسن تمس تمن چیزن پہ ایمان ان اگر اکس چیز انکار کرن تیل روزن مومن چھنا پڑھن آمنت باللہ و ملائکتہ و کتبہ و رسلہ و الیوم الاخر و القدر خیرہ و شرہ من اللہ تعالی و البعث بعد الموت فرمک ایمان اس کیفیت چھ مراد ہے کیا چھ مراد کیفیت چھ مراد یہ کیفیت چھ گٹھن تو بڑھن تو سائنسی مثال کیا چھ بیٹری سے ونے چارج یل یہ خارج گژھ یہ بن بن وسن اگر یہ بی چارج کرن کہین یہ گھنا ڈاؤن سوری پتہ کت لگ موبائل مے ون چلے موبائل چھ ساری تان موجود موبائل ساری تان موجود بیٹری چس مگر بیٹری سے چارج کہین نہ ہیکی یور فون کرت نہ ہیکی اور فون کرت یہ گھ فون بیکار یہ لگ یہ کن لائق یہ بالکل دبش حالانکہ ساری تان چھ موجود بہ گیس کمپنی والس اکس فیکٹری والس نش گیس بہ اکس سمکن کارخان وول
فیکٹری یا کارخانہ لۄکٹہِ مۄکٹہِ کارخانہ سُہ وٕچھُم نٮ۪برٕ کَنۍ بِہِتھ کُرسی پٮ۪ٹھ الیکھ سلیکھ کوٚر أتھۍ سۭتۍ پرُژھ مےٚ تٔمِس دوٚپمَس ہَتہٕ حظ کارخان کیٛازِ بِہتھٕے کارخان کیٛازِ اَتہِ وٕچھُم نہٕ ٹاسرایا کینٛہہ أمۍ تہِ ووٚن سیوٚدُے دوٚپُن پاورٕے نہ حظ چھُنہٕ أمۍ کیٛاہ دوٚپُن پاورٕے چھُنہٕ ٹھیٖک چھُ مگر اَمہِ ساتہٕ اوس پاوَر یِم چھِ کارخانہٕ وٲلۍ بِجلی بٔتۍ تھاوان أنٛدرٕ کَنۍ تہِ اَکھ نٮ۪برٕ کَنۍ تھاوان اَکھ یَلَے تَمہِ سۭتۍ چھِ فِکرِ تَران پاوَر ییٚلہِ نیوٗکھ ییٚلہِ ٲسۍ سارنٕے پَتہ پاوَر نیوٗکھ اَتھ لَگہِ نہ پَتہ مگر پاوَر آو کَر یہِ کَتہِ لَگہِ پَتہ اِسلیے چھِ تِم تھاوان یِتھ کٔنۍ اِنڈِکیٹَر آسان چھُ أتی چھِ تَران بِگرِ پاوَر آو یا چھِ تھاوان بِجلی بٔتھی أمِس ٲس أتی پٮ۪ٹھٕ کَنۍ بِجلی بٔتھۍ کَلَس پٮ۪ٹھ مےٚ تہِ پیٚیہِ نظر اَتھ بِجلی بٔتھِ کُن دوٚپُن پاورٕے نہ حظ چھُنہٕ مےٚ تَتھ پاورٕے چھُ دوٚپُن پاوَر حظ چھُ مگر وولٹیج چھِ کَم کیٛاہ چھِ پاوَر چھُ مگر وولٹیج چھِ کَم اَتھ وولٹیج پٮ۪ٹھ چھُنہٕ مےٚ کارخان چَلان کیٚنٛہہ یہِ ہیٚکیٛاہ یہِ تہِ ؤنِتھ ہَتہٕ حظ فیٖس چھُ بَقایا فیٖس چھُ بَقایا نوٚمَے نوٚم پاورٕ وٲلۍ یِم ؤنی مےٚ لٲنی ژٔٹِتھ یعنی لٲنی تھٲو ڈِسکَنٮ۪کٹ کٔرِتھ وۄنۍ ما چَلہِ یا دَپے مِشیٖنٔری چھِ خراب گٔمٕژ وَنہِ ہے نہ کیٚنٛہہ یا دَپے مُلٲزمو کوٚر ہڑتال مُلٲزمو کوٚر نہ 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 سورُے چھُ فِٹ کَنٮ۪کشَن تہِ چھُ پاوَر تہِ چھُ مگر کارخانہٕ چھِنہٕ چَلان کِہیٖنۍ کیٛازِ وولٹیج چھِ کَم یہِ کَتھ چھُ پرٛاران یہِ چھُ پرٛاران وولٹیج ہُرِ بہٕ چَلاو کارخانہٕ أمِس زَن ہُرے نہٕ رٮ۪تَس دۄن رٮ۪تَن ژۄن رٮ۪تَن وولٹیج کِہیٖنۍ واریاہ گام چھِنہٕ حظ آسان تِمَن چھَنہٕ وولٹیجی بِچارٮ۪ن تَتہِ چھُ آسان پاوَر تہِ تَتہِ چھُ پٮ۪وان توتہِ زالُن گیس وغیرہ دۄد پٮ۪وان ژھانڈُن بِجلی وٲلۍ کَتٮ۪تھ چھِ تیٖژاہ چھِ وولٹیج کَم آسان یہِ چھُ پرٛاران وولٹیجی ییٚمِس مُسلمانَس وولٹیج کَم آسہِ کیٛاہ چھَس کیٛاہ چھَس سُہ پَریا نٮ۪ماز تۄہہِ نہ حظ پوٚرُن نہٕ نٮ۪ماز سُہ روزیٛا روزدَر کیٚنٛہہ روزِ نہٕ روزدَر اگر سُہ مالدارَس سُہ دِیا زکات کیٚنٛہہ دِنہٕ خُرافاتَن پٮ۪ٹھ خرچایہِ سُہ لَچھ ووتُے رۄپیہِ مگر زکات نہٕ دِنہٕ کِہیٖنۍ کیٛازِ وولٹیج ما چھَس کِہیٖنۍ پَتہٕ کَتہِ بَچہِ سُہ گۄنہو نِش پَتہٕ دوٚپُس ہے خۄداے چھی وٕچھان سُہ مہٕ وٕچھ خُرافات کِہیٖنۍ تَنہٲیی منٛز حیا کَر تٔمِس کیٛاہ تَتھ سۭتۍ کٔلمَس کوٚرُن نہٕ اِنکار کیٚنٛہہ کٔلمَس کوٚرُن نہٕ اِنکار نے کوٚرُن نہٕ کٔلمَس مگر وولٹیجی چھَس تیٖژاہ کَم سُہ چھُنہٕ خۄداے سُنٛد کانٛہہ حُکمٕے ہٮ۪کان اَنجام دِتھ ماہِ رمضان کیٛاہ چھُ اللہ رحمتُک رٮ۪تھ برکتُک رٮ۪تھ آلو کَرَن پَروَردِگار یا باغ یَل خیرِ اقبِل دوٚیمے ماہِ رمضان آو مےٚ فون دوٚپُکھ یہِ حظ اوس نوجوان اَکھ ییٚتٮ۪ن گیٖرَن یہِ پیٚیو پَتھر تہٕ اَسہِ ژھٕنِس تھپھ اَسہِ بَچو اَسہِ دوٚپ أمِس ما ژھیٚنہِ بُتھ وُتھ اَسہِ ژھیٚنٮ۪س نہ ییٚلہِ ٹاس کٔرِتھ پٮ۪ٹھ پیٚیہِ پَٹرِ پٮ۪ٹھ أمِس آے کَلہٕ پھَٹہِ اَسہِ حظ بَچو یہِ مگر أمِس حظ یِوان شرابُک گانٛد کیٛاہ یِوان شرابُک مُشُک یِوان أمِس ماہِ رمضان اَکھ اور دور اِنسان جوان اِنسان گوٚو خوفہِ خۄدا چھُنہٕ أمِس وۄنۍ کِہیٖنۍ شراب چون وۄنۍ زَن لاگوس تھرمامیٖٹَر أمِس کوتاہ ایٖمان چھُ کیٛاہ چھُ اَتہِ کیٛاہ وولٹیج آسہِ ایٖمانَس أمِس نہ آسنَس برابر اِسلیے فرمووُکھ کہِ ایٖمان وٲلِس گژھِ فِکِر پیٚنۍ اگر تٔمِس وولٹیج کَم گژھِ فیکٹری وٲلِس چھِ فِکِر پٮ۪وان فونَس پٮ۪ٹھ فون ہے اَتھ کٔرۍتو کینٛژھا وولٹیج گٔژھ سورُے مےٚ گوٚو کارخانہٕ بنٛد ایٖمان وٲلِس گژھِ نہ فِکِر آسٕنۍ میٛانہِ خۄدایا مےٚ کیٛاہ گوٚو بہٕ کیٛازِ چھُس نہٕ فجر نٮ۪ماز پَران بہٕ کیٛازِ چھُس نہٕ ہٮ۪کان جماعتَس منٛز ؤتھِتھ بٕے اورٕ دوٗر چھُس وارٕ کارٕ مے نَرِ زنٛگہٕ چھِ دوستو بانٛگ بوزِ کیٛاہ بانٛگ مگر ؤتھِتھ ہیٚکہِ نہٕ کِہیٖنۍ ؤتھِتھ کیٛازِ ہیٚکہِ نہٕ شَلَے ییٚلہِ نہٕ چھَس اور ییٚلہِ أمِس وولٹیجی چھِ بہٕ اوسُس حرمَس منٛز دوٚیمِس پورَس پٮ۪ٹھ طواف مۄکلو کٔرِتھ تہٕ وۄنۍ ژھٲر جاے رَژھا بہرحال بیوٗٹھُس بہٕ أکِس جایہِ اِفطارَس چھِ خبر اوٚڑ گٲنٛٹہٕ چھا کِنہٕ وُہ مِنَٹ چھِ وۄنۍ چھُس بہٕ تِلاوَت تہِ کَران أتھۍ سۭتۍ تسبیحات وغیرہ ذالِک پَنٕنۍ معموٗلات رمضان چھُ مےٚ لَرِ چھِ یورٕ کُن ویٖل چِیَر گوٚو سُہ کُرسی چھِ آسان تَتھ چھِ آسان ٹٲر سایکَلٕکۍ پٲٹھۍ تَتھ پٮ۪ٹھ چھِ بیٚہناوان أمِس بٕڑٕ آسہِ ہا یا بٮ۪مار آسہِ پَتہٕ چھُ تٔمِس سُہ دَکہٕ دِوان تہٕ چھُس کَرناوان طواف ویٖل چِیَر أتھۍ پٮ۪ٹھ چھُ بٕتھِ تَل چھُ جوان مگر چھُ موزوٗر بٕتھِ تَل چھُ باسان کیٛاہ جوان 25-30 آس پاس باسیٚو مےٚ مگر موزوٗر بِچور وۄنۍ ییٚلہِ اِفطار بِلکُل نزدیٖک ووت یہِ حظ وول یِمو اَتھَن پٮ۪ٹھ
تھپنہ کر اتھے کٹ ترس ات اتھ کٹ لکٹ شر تلان شین رتن ہند شر آس ترین رتن ہند شر آس زا شر آس کملی ولتھ آن تلان اتن مز تو نیون اوکن یوکن کیا کر یہ تلان تھود ات کٹ یہ تر امہ لڑ ات بالکل بہت یہ نش شر پتر تروک وی ویل چیئر تھو ات کٹ وٹت تھوک ہوکن کی افطار چھو نزدیک یہ تھوک اتھی تو سین تھوس آسمانس کن کی یہ ہکان بہت تل رودس خانے کعبس کن کل چھ امس بوڑ اصل ات انسانس آس عام انسان مگر تمہ خطر رس کھنڈ بوڑی پہن کم نیت مگر زنگ سے یہ کیچہ امس زنگ اکیچہ ات افطار کور ون لج نماز مے دپ یہ کت پڑ نماز یہ یوت معذور بچور یہ ہکان لڑ تہ دت کی ہکان کہین کر نہ تھود وتھنک چھ سوالی یل حض امام اللہ اکبر کور امس نڑ تہ سیود کی تھوڑا ہڑ حج ہش ات کٹ اب نارمل چھنا یہ لکچار پیٹھے امس کور نو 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 نمن اتن تو ام تہ گنڈ ات کیا گنڈن امی گنڈ ات بہرحال وی چلو یہ چھ سہل یہ زیادہ مشکل کی ات گنڈن ون امام قرات مکلو امام کور رکو کیا کرن بس ام کر کوشش ام تجی شان وار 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 تھود نا گو کھڑا کا لاڑی پہ کت پہ لڑ ات کٹ دی لاڑ ہش ایک ات کٹ کور نا امام رکو امام کور سمیع اللہ علیہ حمیدہ یا بھی پنہ پوزیشن پہ ام پتہ یل امام سجدہ کور آج سمیع اللہ علیہ حمیدہ پتہ کیا کر گھنا سجدس من سل سجدس من گو ام تجی لڑ وار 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 بڑ کوشش سان کر بس پھرن ات کٹ یہ ڈیک دتن زمینس کت دتن دتن ات پہ بہرحال یہ مے لڑ اتھی یہ نا بوزن سیدی کتھا اچھ یل بہرحال اتھے کٹس پہ نماز مے حض گئی ام سی گئی مے کیفیت مے اچھو کن اوش وسان نماز مزے ووت اوش عجیب کیفیت گئی مے تیاری ون یل سلام پھرن امس کور ات کلس نو یہ زمینس پہ کل پترس پہ کل امس سین آسمانس کن بس پھرن یہ کل یوکن السلام علیکم ورحمۃ اللہ السلام علیکم ورحمۃ اللہ مے کیاز گئی یہ کیفیت تیاری مے پی زو چیز یاد اکھ پیوم یاد دو پروردگارا مسجد کس مودانس من اگر اللہ تعالیٰ یہ موزور بروٹ کن اون یہ تھی آن قبر کتہ موزور بیان ارین درین بے نماز کمن ارین درین یمن خدائن نڑ آز دزمت زنگ آز دزمت طاقت اس دتمت معذور اس نی کہین تمن ان پروردگار پتہ دبک ولیو یمس بروٹ کن وچو یہ موزور خدائن اس موزور تھومت اپاہج اس لکچار پیٹھے نڑ تس حج زنگ آس جیچ وچو یہ کت کٹ اس میری نماز پڑھان اور تیو ارد ار تھی کیا تروو نہ ڈیک پن خدائس بروٹ کن بہرحال امہ پتہ پھرس مے تمہ مے دک تھی کتک دوپ اس انڈیے مے دس کم جائے ہن یہ بہت شاید کیرلا یا تامل ناڈو یتھے کیا تھان بہرحال مے دس یہ کیا وات دپن یہ میرا لڑکا ہے یہ میرا مے دس اس کی عمر کتنی دس کی عمر 35 سال ہے کتنی کیا ریش خطانہ تس تمس الحمد للہ دپن یہ زن پہ یتھے زن گڑ پہ یتھے اور یہ نماز ہند پابند کیا نماز ہند پابند کت تہ کر بہرحال پتہ یل سنت ونت پور تو چونکہ ماہ رمضان اس پتہ اس چل لاڑی تمہ دہ جل جل گھو کی کھمو تو پتہ یمو بی تروی خطر کور ام سن مسافات تم حج نڑ آس تمس اخ پیوم یاد ونو کیا دن جواب بے نماز خدائس بروٹ کن اگر اتنی موزورن پروردگار کھڑا کر دوم پیوم یاد خدایا چیت مے نڑ زنگ دسمس باس یتس نچت ہیر کور طواف ہیر یل طواف کرن تم دس تقریباً 5.5 کلومیٹر سمن کچ اخ طواف سات چکر سمن کچ 5.5 کلومیٹر نماز یہ سہ پرچہ اخس عام حج چھ عام پرچہ کی پرچہ مانے ات کٹ امتحان چھ آسان امتحانی حالس مز کان پیپر چھ آسان سارنی بن پہ ہور تان ایل کے جی پہ برابر ایم اے یس تان سن سارنی ضروری سہ پیپر پڑھن اڑ پتہ پنہ مرضی پہ اڑ پڑن اڑ پڑن نی کہین حج چھ سارنی فرض کہین چھ سارنی فرض خاص طور سے یتھ زمانس من سہ کت گوپ بوزن دن گھن حجس کیا گھن حضرت 15 لچھ روپیہ لگنہ کچھ
پندہن تو تروہن سرکرس مجھ پریویٹس مجھ ساڑ شے لچھ ہاں کچھ ساڑ شے لچھ ساڑ لچھ گئی نا تروہ پیٹھ ون لگ لچھ کھنڈ اگر گورمنٹس من گھس توتہ لگنس دہ لچھ کیا لگنس الہ پلہ دہ لچھ تو وہ حج کر سہل دہ لچھ لکٹ کت کی ہاں مالدار نش لکٹ کت مگر اس عام انسان آڑی مزور یا یہ زمیندری باغ دری کران تمس کت یوت آن بچت زکات سارے فرض کہین زکات گئی فرض مالدار اشر گو فرض زمیندار یمس زمین تمس کیا اشر ہمو ماہ رمضان تمہ خاطر گھر صحت مند آن انسان خدا بچین اگر بیمار اس تمہ فدی دن سہ ہم روزہ روزت کہین یا اس بڑھومت آس وی نمت وہر گو سہ کیا روزہ روز سہ ہکن روزت معلوم سپدو کہ حج اڑن اڑن کہین زکات اشر اڑن اڑن کہین ماہ رمضان روز اڑن اڑن ام پہ آئی نماز ات ون وا نماز اڑن تو اڑن کہین ہیکیا کھانا ونت نماز اڑن اڑن کہین نماز موزور تماز نماز بیمارس تماز بڑس تماز جوانس تماز امیرس تماز غریبس تماز مستورات تماز مردن ت نماز غلامس تماز آقاس تماز افسرس تماز معمولی کس چل تی خدمت آس کر دون فش آ دن نماز تمس توے فرموک اعلان بروٹ دنیا مز اے میانو امت یو یہ فرمو ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلم اے میانو امت یو مادانی معاشرس مز یت اللہ تعالیٰ گڈنت حساب ہی خدا سن حق حقوق اللہ کیا حقوق اللہ گو سو حق اس اللہ تعالیٰ بندن پہ لازم کورمت کرم گنڈک حق آپ سہ نماز تب حساب دن کیا دن حقوق العباد گو لکن ہند حقوق تات مزن گڑ حساب اللہ تعالیٰ دی نجات اگر کس اکثر گومت آس قتل آن کورمت کیا خدا بچین تمس قتلس حساب کیا ہے نس حقوق اللہ مز کتن حساب نماز یہ خدا سن حق اور مخلوقات حق العباد خدا سند بندن مز یت گڈن حساب سو کتن قتلس تم پہ باقی چیزن تو اس وی گس پرچس فیل درا اللہ تعالیٰ دین نجات تمس ناکامی یقین بزرگن فرمو تم ون اردو پہ بہت اردو پہ پتہ کروس کوشر تم فرمو جب نماز اور کام ایک ساتھ آ جائیں جب نماز اور کام یعنی امی ساتھ چھ نماز امی ساتھ چھ کام تھی کام سے کہو مجھے نماز پڑھنی ہے کام سے کہو مجھے نماز سے مت کہو مجھے کام ہے یعنی کام تو نماز اکوٹ ہی کام تو نماز ہی ڈوڑ بج چس امی ساتھ چس نماز تھی تو امی ساتھ پیس کام تھی کام یہ ون تان بیس اتی پیار پت کرو کام پت کرو گوڑ پڑھو نماز نماز سے مت کہو مجھے کام ہے یتھ نمازے ون دپس ہے ثے اتھی ثہ پیار بہ گوڑ کام کرت سوال سہ کس مسلمان آس کائناتس مز اس نماز دپ ٹھ ٹھہر اتھی تھی مے چھے کام ہاں زی سی ون کہیں نہ ون آج تان کس ونا کس نہ عملن ون کیا ہاں عمل سی ون سہ کیا ون سہ عمل ست نماز دپ مے مے فرصت اڑ ون زی ست تی کیا مانے گو عملن ون بانگ پڑ پیشنس ہیر پہ پڑ بانگ بن پہ پڑ بانگ اپار پہ پڑھ جامعہ پڑ بانگ لکشن مشیدن پڑ بانگ مشید دہ اگر تو سپیکرس پہ گئی اکوٹے بانگ پیشنس امس گو یہ آلو کیا کر ول نماز پڑھ ہائی آل صلاح ول ول نماز پڑھ نماز دن وقت ووت سہ خدا سن بند نماز سے فرض آلو کران آلو کران ام دیت امی سات کھاد ٹھیلس دن تھپ یہ بورن تک دکریٹ مز ات ریڑ چھنا گو باغس مز کھاد تران نہ پڑن یت نہ پڑن تت نہ پڑن یت نہ پڑن دیگر نماز وز بی گوس آلو حی علی الصلاح حی علی الصلاح ول نماز پڑھ ول نماز پڑھ ام دس لیون تھپ تو گو تھجوان سنبھالنے گو گڑائی کرنے بانگ بوزن مشید کن یہ دراو نہ پڑن یت نہ پڑن تت گو ام ون پن عمل ست نماز دپن مجھے فرصت نہیں ہے ہرد ونو اکس جوانس ادا جوانا نماز پڑھن سہ وت تور دپن ہے آج چھ مرنس فرصت آج چھ
نوزب اللہ من ذالک پروردگار چھن پر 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 لوٹ تلن کی نا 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 سہی ڈیل دون دوستو پگہ یل پشتائے افسوس دنیا خطر قرآن پن مولا ناراض معمولی گاسلائی موجوب معمولی دنیا کامی موجوب مے ترو فریض پروردگار سن معمولی نندر گانٹ موجوب ثنم جماعت ترت یم لک نماز ہند پابند تمن پنہ جائے خیال اس نماز ہند پابند اگر تمس پرسو یت ریتس مز کچا نماز گئی قزا دپ اہن حظ پانچ دہ نماز گئی قزا فجر نماز خاص طور سے دپوس اچھا جماعت چھٹیا یا کان دپن جماعت تہ چھٹے زور جماعت تہ چھٹے رکعت مہ چھٹے دپن اہن حظ رکعت تہ چھٹے واریا گو امس جماعت تہ چھٹیمت امس رکعت تہ چھٹیمت امس نماز قزا گمت دوستو یہ سمجھن پنس پانس بس نماز ہند پابند ونو یہ نماز ہند پابند نا یہ نماز ہند پابند کی قرآن پاکر فرمو یقیمون الصلاۃ کیا تو یقیمون الصلاۃ مان یہ گو گھس نماز قائم کرن وول آس تمس گھس نا رکعت چھٹن کہین تمس گھس اہتمام آس اللہ تعالیٰ کر قرآن پاکس مز تعریف ایمان والن ہند قد افلح المؤمنون الذین هم فی صلاتهم خاشعون تم چھ نماز پڑھن خشوع خضوع سان کن جائے فرمو یحافظون تم چھ راش کرن پنہ نماز تو کیا جان مے کن یہ ہرراو بہ آخرسا بی نماز متعلق پتہ دم بی پنس موضوع پہ مگر یہ زو پوائنٹ بڑے گہرائی سان بوزن الحمدللہ بزرگس چھٹے نماز اکھ رکعت کس نماز نہ رکعت چھٹے بزرگس پرانے زمان اس کتابن مز لکھت نس تمہ دہ لاؤڈ سپیکر کہ پتہ لگیس بانگ پڑھ نس گڑ نس مشید مزے آسان نس انسانس ہچس پہ گو ان حالات مز ہے نماز رکعت چھٹت ہے نا چھٹت بانگ تھی پڑھن مگر سپیکر اس نی بہرحال اکھ رکعت چھٹے امس یہ بزرگ آو گھر تو ودان ودان وی سمکھوس اخ تہ بیاکھ تہ دپوس خیریت چھا ژٕ کیٛاہ چھکھ ودان دوپنکھ تعزیت ووتم کیٛاہ دوپوس خیریت چھا گزریوا کانٛہہ رشتہ دار گزریوا کیٛاہ دلیل تہٕ نہ حظ گزریو نہٕ کانٛہہ تیٚلہِ ژٕ چھُکھ ونان مےٚ ووت تعزیت ژےٚ کیٛاہ تعزیت ووتُے دوپنکھ رکعت چھُٹییم کیٛاہ چھُٹییم رکعت چھُٹنس ونن کیٛاہ مےٚ ووت تعزیت مرحبا ٲسنس معلوم سپدو امس یوتاہ غم گوٚمُت یا گرد ودان مےٚ کیٛازِ چھُٹے رکعت گوٚو یِمن حضراتن ٲس پتہ نماز کۄس عبادت چھِ بندس تہٕ خۄدایس ملاقات کیٛاہ چھُس آ ملاقات چھُ بندس تہٕ خۄدایس الصلاۃ معراج المؤمنین حدیث مبارکٕکۍ الفاظ چھِنہٕ یِم کیٚنٛہہ مگر مفہوم چھُ صحیح مفہوم چھُ صحیح چھُ مفہوم ملاقات حضرت مجدد الفی ثانی شیخ احمد سرہندی علیہ رحمہ تمن پرژھکھ حضرت اسہِ ؤنۍ تو یوٗت گہر تعلق کیٛازِ اوس نمازِ سۭتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم یوٗت گہر تعلق پایہِ مُبارکن اوس وۄرُم کھسان اور تنہٲیین منٛز ٲسۍ وقت زیادٕ گُزاران أتھۍ نمازِ سۭتی تِکیٛازِ تِم ٲسۍ تِلاوت تہِ کران نمازِ منٛزٕے تِم ٲسۍ کران تِلاوت تہِ یِتھ کٲٹھۍ أسۍ چھِنہ کران تِلاوت قۄرانہِ پاک مٔژراوان پتہٕ کران کیٛازِ أسۍ ہٮ۪کو نہٕ نمازن منٛز تِلاوت تیٖژ کٔرِتھ کِہیٖنۍ تِژھٕے کرو تِلاوت یہِ اَسہِ یاد چھُ مطلب سورہ یاسیٖن چھُنہٕ یاد کِہیٖنۍ یہِ کَتہِ پَرو أسۍ نمازِ منٛز سورہ رحمان چھُنہٕ یاد کِہیٖنۍ أسۍ کَتہِ پَرو نمازِ منٛز یا ترتیٖب سان چھُ قۄرانہِ پاکٕچ تِلاوت کرٕنۍ آز پَران اکھ سِپار پگاہ کٔر بیٛاکھ سِپار کٲلکٮ۪تھ کٔر ترٛیِم سِپار پَتہٕ پٮ۪ٹھ ژوٗرِم سِپار ییٚلہِ نہٕ زبٲنی یاد اوس کِہیٖنۍ یہِ کیٛاہ پَرو تیٚلہِ ہا ییٚمِس زبٲنی یاد آسہِ سُہ کیٛاہ کَرِ سُہ ہیٚکہِ پٔرِتھ ہیٚکہِ نہ پٔرِتھ تٔمِس یی تِلاوت تہِ مُجرا تٔمِس یی نٮ۪ماز تہِ مُجرا تہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم یُس تِلاوت ٲسۍ کران تِم ٲسۍ نہٕ یِتھ کٲٹھۍ تِلاوت کران کیٚنٛہہ اِلا ماشاء اللہ سورُے مُلک ٲسۍ پران کُنہِ ساتہٕ یہِ حظ یہِ نہ امہِ روٚستُے نٮ۪مازِ روٚستُے الف لام میٖم سجدہ وغیرہ معموٗل اوسُکھ سُہ مگر عام طور چھِ أسۍ پران نٮ۪مازن منٛز کَتھ منٛز آزٕچ کِتابن منٛز لیٚکھِتھ ییٚمِس اِنسانَس معموٗل آسہِ سورہ یاسیٖن سورہ صُبحس پَرنُک شامَس پَرنُک اِشراقَس منٛز ہیٚکہِ سورہ یاسیٖن پٔرِتھ اوابیٖنَس منٛز یی سورہ یاسیٖن کُنُے زوٚن چھُنا پَرُن ژورَن رکعتَن پانٛژَن رکعتَن منٛز اَکھ اَکھ رُکوع پَرُن سورہ یاسیٖن تہِ آو مُجرا اور نفل تہِ آو مُجرا بہرحال
پرژھوک کہ یوتاہ گہر تعلق کیازِ اس رسول اکرم صلی اللہ علیہ وسلم نمازِ سۭتۍ جواب کیا دیتُکھ یہ چھُ مکتوباتس منٛز لیکھِتھ وۄنۍ بوٗزتو جواب جواب فرمووُکھ معراجس نیوٗ تشریف حضرت رسول اللہ صلی اللہ علیہ وسلمو معراجس تتہِ وٕچھُکھ کیاہ کیاہ وٕچھُکھ لقد رآ من آیات رب الکبرى پروردِگا سٕنٛدۍ قۄدرت چھِ بَجہِ بَجہِ نِشٲنی وٕچھِتھ تَتہِ قۄدرت کیٛاہ کیٛاہ وٕچھُکھ جنت تہِ وٕچھُکھ جہنم تہِ وٕچھُکھ سِدرت المنتہا تہِ وٕچھُکھ وٕچھکھا یہِ سورُے کِنہٕ تٔتھۍ سۭتۍ سۭتۍ فرمووُکھ کہِ تِمو کوٚر دیٖدار اللہ تبارک تعالیٰ سُنٛد تِمو کوٚر دیٖدار تِم چھِ قٲیِل اَمِکۍ دیٖدار کوٚرُکھ پَتہٕ ییٚلہِ واپَس تشریٖف اوٚنُکھ یَتھ سرزٔمیٖنَس پٮ۪ٹھ پَتہٕ اوس تِمَن تَمنا آرِزو کہِ بہٕ گوٚژھُس تَمیُک عکس وٕچھُن کیٛاہ وٕچھُن یُس مےٚ تَتہِ جلوٕ وٕچھ دیٖدار کوٚرُم ییٚتہِ نہٕ کیٚنٛہہ کَتہِ کوٚرُن تَتہِ تَمیُک عکس گوٚژھ مےٚ میلُن یَتھ زٔمیٖنَس پٮ۪ٹھ عکسُک معنی کیٛاہ گوٚو اَکھ گوٚو اَصٕل خانہ کعبہٕ بیٛاکھ گوٚو خانہ کعبُک فوٹوٗ اَکھ گوٚو اَصٕل مدیٖنَے پاک روضہ شریٖف یَتھ گُمبد بَنٲوِتھ بیٛاکھ گوٚو تَمیُک فوٹوٗ أسۍ چھِنہٕ حظ تَمیُک فوٹوٗ تھاوان لَبہِ گَرِ چھِنہٕ حظ واریاہَن جایَن آسان خانہ کعبہٕ بَنٲوِتھ مسجِد منٛز تہِ چھِ آسان کُنہِ جایہِ خانہ کعبہٕ لَبہِ لٲگِتھ گَرَن منٛز تہِ چھُ آسان یہِ چھُنہٕ اَصٕل خانہ کعبہٕ کیٚنٛہہ اَصٕل خانہ کعبہٕ چھُ کَتہِ تَتے مگر یہِ چھُنہ رَلوُن تٔتھۍ سۭتۍ یِتھ کٲٹھۍ اِنسانَس تہِ چھِ حظ فوٹوٗ آسان فوٹوٗ چھِ ہاوسٕے فوٹوٗ کُہُنٛد چھُ یَکدَم چھِ رَلاوٕنۍ چھا رَلان أمِس سۭتۍ کِنہٕ اَیَرپوٹَس پٮ۪ٹھ تہِ چھِ فوٹوٗ رَلاوان اِنسانَس سۭتۍ اگر پرٛون فوٹوٗ آسہِ پانٛژھ ٲٹھ ؤری برٛونٛٹھ دَپان چھِ یہِ چھُکُے نہٕ ژٕ کیٛاہ سُہ چھُ دَپان نَسا یہِ چھُس بٕے تَمہِ دۄہ نَسا ٲسٕم دٲر کِہیٖنۍ آز چھِم دٲر یا آز برونٛٹھ سَتھ ؤری چھِ بَنُم خُلاص چھُ یہِ کہِ عکس چھُ آسان اَصلَس ہیوٗوٕے اگر چھِ اَصٕل چھُنہٕ آسان کیٚنٛہہ تہٕ کیٛاہ فرمو حضرت مُجدد الفِسانی شیخ احمد سرنی رحمو فرموُکھ سُہ دیٖدارُک عکس ژھور یَتھ زٔمیٖنَس پٮ۪ٹھ رسول اللہ سَسمو مےٚ کَتٮ۪تھ میلہِ سُہ سُہ میوٗلُکھ نٮ۪مازِ منٛز کَتھ منٛز سُہ کَتھ منٛز میوٗلُکھ رٮ۪وایَت تہِ چھِ کیٛاہ جُعِلَت قُرَّتُ عَینی فی الصَّلاح اَمیُک معنی گوٚو میٛانٮ۪ن چشمانہِ مُبارکَن ہٕنٛز ٹھنٛڈک یہِ تھٲو پَروَردِگارَن نٮ۪مازِ منٛز کَتھ منٛز چشمانہِ مُبارکَن ہُنٛد کیٛاہ شہجار یہِ ہَسا آو تھاونہٕ نٮ۪مازِ منٛز یعنی اَسہِ چھُ نٮ۪مازِ سۭتۍ چشمانہِ مُبارکَن شہجار تہٕ ٹھنٛڈک واتان دِلہِ مُبارک کوٚرُکھ نہٕ اَتہِ اِستعمال تیٚلہِ فرمٲیِن جُعِلَت قُرَّتُ عَینی جُعِلَت قُرَّتُ قَلبی فرمٲیِن فی الصَّلاح قُرَّتُ عَینی بہرحال نٮ۪مازِ چھُ عجیٖب فضیٖلت سُبحان اللہ اِسلیے ہٮ۪ن گۄڈٕ حِساب کَتھ نٮ۪مازِ یہِ اوس اَکھ بُزرٕگ بیٛاکھ بُزرٕگ گوٚو حضرت شاہ ؤلی اللہ محدیٖث دہلوی رحمتہ اللہ علیہ تِمو چھُ رسایلَن منٛز لیوٚکھمُت کہِ دُنیاہَس منٛز چھِ ژورَے چیٖز خۄداے سٕنٛز بٔڑ علامت کیٛاہ چھِ تُہۍ چھِ حظ دھیان مےٚ کُن ژور چیٖز چھِ یَتھ کایناتَس منٛز شاعر اللہ لۄکٕٹۍ لۄکٕٹۍ شاعر اللہ چھِ واریاہ خۄداے سٕنٛز یادگار پرٛٮ۪تھ کانٛہہ اِنسان چھُ خۄداے سُنٛد شاہکار چھُنہ عالمِ اصغر چھُ یہِ اِن صفا وَل مروت امیٖن شاعر اللہ اللہ تعالیٰ فرماوان صفا تہٕ مروا تہِ چھُ خۄداے سُنٛد شاعر تہٕ حضرت شاہ ولی اللہ صاحب فرمان یہِ گوٚو لۄکُٹ یہِ کیٛاہ گوٚو لۄکُٹ بٔڑۍ چھِ ژورَے کیٛاہ کیٛاہ بیت اللہ کیٛاہ خانہ کعبہٕ یہِ چھِ تَران تٔتھی فِکرِ ییٚلہِ اِنسان تور واتہِ راتَس تہِ چھِ دَوا طواف چَلان تہٕ دۄہَس تہِ چھِ طواف چَلان روٗدَس منٛز تہِ چھُ آسان تہٕ تاپَس منٛز تہِ چھِ نہ چھِ دۄہَس چھَن تہٕ نہ چھِ راتَس چھَن کٲنٛسہِ چھُنہٕ آسان ییٚلہِ نوٚو نوٚو کانٛہہ اِنسان یِوان دَپان بہٕ گژھٕ راتھ کیُتھ روزٕنۍ ڈاے بَجہِ کٔژِ بَجہِ تَتہِ آسہِ نہٕ واریاہ کَمٕے پَہنَتھ سُہ گژھان تَتہِ آسان اَمہِ کھۄتہٕ زیادٕ اَہن لَچھَن منٛز چھِ لُکھ چھِنہ ییٚتٮ۪تھ 15 لَچھ آسن 30 لَچھ آسن 20 لَچھ آسن اگر پَتہٕ 10 لَچھ آسن شۄنٛگنہِ تہِ گٔمٕتۍ لَچھ چھُنہ أتھی ژھٮ۪ن چھُنہٕ کُنی ژھٮ۪ن چھُنہٕ یہِ چھُ اَکھ دوٚیِم فرمووُکھ دوٚیِم نِشانہٕ یَتھ کایناتَس منٛز خۄداے سُنٛد نِشانہٕ نِشٲنی حضرت رسول اللہ صلی اللہ علیہ وسلم ہُہ گوٚو بیت اللہ رسول اللہ صلی اللہ علیہ وسلم ترٛیٚیِم گوٚو کِتاب اللہ قرآنہِ مجیٖد کیٛاہ یہِ چھِ نِشٲنی یَتھ کایناتَس منٛز پروردِگارَن تھٲومٕژ پَنٕنۍ ژوٗرِم نٮ۪ماز ژوٗرِم کیٛاہ نٮ۪مازِ سۭتۍ چھِ تَرٕنۍ فِکرِ یہِ شخص کَتھ مذہبَس سۭتۍ چھُ تعلُق تھاوان ہے روزدٲری سۭتۍ تَرِ نہ فِکرِ نہ روزدَر چھُ روزان یہوٗد تہِ روزدَر روزان چھِ نصارا تہِ چھِنہ روزان سوال رۄپیہِ خرچاونہٕ سۭتۍ رۄپیہِ خرچاوان چھِ سٲری پرٛٮ۪تھ کانٛہہ مذہب وول چھُ پنٛنہِ پنٛنہِ اعتبار غریٖبَن مَدَد کَران چھا کَران کِنہٕ نہٕ غریٖبَن مِسکیٖنَن کَران مَدَد سلاب والٮ۪ن کَران مَدَد کیٛاہ کیٛاہ کَران مَدَد
سوال ات کس چیز سیل یم ستر فکر کہ یہ بنے علامت سب بنے نماز کھا انسان کن نماز پڑھنے کی جائے کس تیر تپ سو ضروری مسلمان کیا وجہ سہ وچ ام کت پہ نماز ام کت پہ ام کور رکو پتہ گو سجدس من پتہ بیٹھا تیار پتہ دنو سلام یہ ساری ارکان کر وچن وول ون انزان آنے باوجود یمس شخص سن تعلق دین اسلام سے دین تو معلوم سپد کہ نماز بنے اخ شاعر اخ اخ نشانی اخ خدا سات کائنات مز تو بہرحال فرموک حساب تہ ہم نماز حساب ہمو اگر نماز برابر درائس خوش نصیب اگر نماز من کمی درائس تو پیو اتھی ون کیا بنس نماز سے زو چیز یہ آخری نقطہ بوزمت گھر حسان اخ ظاہر تو بیاکھ باطن اخ ظاہر تو بیاکھ نماز ہند ظاہر کیا گو قیام رکوع سجود عطیات قرات یہ گئی نا امک ظاہر تسبیحات نماز ہند باطن کیا خوشو خضوع دھیان اور یت کٹ نماز ہند ظاہر گھ سنت مطابق اتھے کٹ گھ نماز ہند باطن تن شریعتس مطابق تو نماز ہند باطن کیا معنی گو تیل ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم کہ آخر زمانہ وات مسجد آس برت مگر خوشو خضوع آس نہ کہین کیا خوشو خضوع آس نہ نماز ہند دھیان آس نہ کہین سہ خدا سن استحزار آس نہ کہین نماز پڑھن آسن چنانچہ اکس مسجد من پڑھ دیگر نماز ترے رکعت کس ترے رکعت پڑھ گئی ساری پانس پانس پتہ کور اک مے فون دوپن اس پہ ترے رکعت تو یہ نماز آیا کن نہ مے دوپس ہے کت کٹ آئے یہ ژور رکعت تے پٹ تے پٹ ترے مس اہن مے ون تو اخ چیز ترے کیا پجو دوپن نہ حض امام پڑھنا ترے تو پھر سلام مے دوپس امام کیا مل کھوسا بچور تمس کرزے پتہ سبحان اللہ کیا کرزیس تمس ترے فکر کتھ دلیل یا اگر امام ترین پہ سلام پھر سلام پھر ونس امام صاحب چار بجے ترے وہ نو پڑھ نماز تیل کیا ووک نت ساری پانس پانس ہوں اس اڑین اس بالکل دھیان کہین آو دھیان دپن ہے کتان گو آج نماز من گو کتان جلدی مکلو کیا مکلو منٹ ڈوڑ منٹ پتہ پان ون یہ فونس پہ اور یور رابطہ کور اک ون صبح مت باسو کتان گو مطلب صبح مت باسو تو اچھا کیا ووت صبح مے دے گو غلط مے دپ گو دھیان اس پور مشید مز کنسے مے دپ گھو پڑی ون نو نماز چھ تم شعرن ون کھڑے ہیں سب کھڑے ہیں سب سب میں ہاتھ باندھے اپنے اپنے خیال میں ہیں امام مسجد سے کوئی پوچھے نماز کس کو پڑھا رہا ہے بہرحال وچ تو ون نقصان کوتا گھن بے نماز گو نقصان تم پڑ نماز کہین کیا ہائے کوتا نقصان گوس پروردگار نہ حض ایمانچ لیول گئیس بن وسط کیا گئیس بیٹری گئی ڈاؤن کیا نماز سی امس چارج گھن جلد جلد ایمانچ بیٹری زبردست چارج گھن توے پانچن وقتن کہ بیٹری مکلے یہ تو لاگن بھی کت چارجس لاجن پیسس پیسنس بھی چارج دیگر تان مکلے بھی گئیس کم پہن بہرحال سلسل چلان سلسل امس روز ام سی ایمان مضبوط محفوظ ون کیا نقصان گو تو بے نمازی سے نقصان تباہی تو بربادی سہ قرآن پاکس من جائے جائے حدیث مبارکن من تم آیت پڑھ ونکس کہین فویل للمصلین الذین هم عن صلاتهم ساہون چاہن وال تو تباہی تو بربادی بے نمازی سے یوم یکشف عن ساق ویدعون الی السجود فلا یستطیعون خاشیت ابصارهم ترهقهم ذلہ وقد کانوا یدعون الی السجود وهم سالمون سورہ قلم من سورہ نون تو نون والقلم وما یسطرون تیت من آیت مدانی معاشرس من پروردگار تشریف آئنی پتہ ہائے سو تجلی کیا ہے نورچ تجلی آلو گس لوکو سجدہ کریو پروردگارس گئے لوک سجدس من مگر واریا گھن کہین واریا گھن تم ہن فلا یستطیعون تم ہن سجدس من رشتی خاشیت ابصارهم چشمہ اچھن بند کن ترحقهم ذلہ رسوا گھن ذلیل گھن سوال یہ کیا وجہ پروردگار دینی تم سجدے کرنے پروردگار دینی تم تم گھ کمرس ترام تم روزن کھڑ ہوئی یل ساری سجدس من گئی گئی کھڑا امیک معنی گو نافرمان کیا
سوال آز کرن سجدہ یم تتہ معاشرس من اللہ تعالیٰ فرما آز گو عدلے کا بدلہ کیا مالک یوم الدین عدلے کا بدلہ گو آز عدلے کا بدلہ کیا گو وقد کانوا یدعون الی السجود وهم سالمون اللہ تعالیٰ فرما یمن اس اعلی یمن کرن دنیا من نماز یم ارد در یم تم بہان دکانس پہ بہان یقین قبرستانس کن یم بہان پارکہ کن یم گھن باغس من وار وار موے یور کھینچ کتھ دربار کر دنیا من اختیار ولو سجدہ کرو کورک نی آز کرن کہ بس کیا لگی ان پہ تک رز تک خدا بچائن تو اس نماز ہند پابند آس مرحبہ آسنس مگر دھیان سان چھ نماز پڑھن کہین تمس نقصان کیا تاز تمس تاز زبردست نقصان سوال کوتاہ نقصان چھس بوجھ تو تمس کوتاہ نقصان حدیث مبارکس من ابو داؤد شریف من روایت ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم یل ہسا بندے مومن نماز لاگن فرض یا نفل یا سنت یا کی لفظ نماز اللہ اکبر نماز لاجن تمہ سات پروردگار امس نمازس کن خاص رحمت نازل کرن کیا کیا خاص رحمت اس ونکس خدا سند گرس من رحمت آسان تر شکا کی رب سند گر توے فرمو اللہ مفتح علی ابواب رحمتک یل اچھ نا اس پورنا یہ دعا تم واحان آس مشد گومت مگر واریو آس پورمت اللہ مفتح علی ابواب امی وانی کیا گو پاک پروردگارا ہاں رحمتک درواز مترو حس نظ بھائی رحمت کس گرس من آس گو رحمت وسان مگر فرموک نماز یل لاگو کیا تمہ سات خاص رحمت اللہ نازل کرن امہ علاوہ کن عمل پہ پروردگار رحمت کرن نازل خاص بیس پروردگار خاص توجہ امس کرن کیا کرن سو خاص توجہ کیا آش سو خاص رحمت کیا آش مانتا یہ نور نورچ تھرپی امس دون کیا دون نور حس امس نور اتھ پہ اندس باطنس اندس دلس اندس روحس اللہ اللہ نور کس سمندرس من گویا کہ بتہ دون مگر کتس کالس یہ توجہ کرے امس پروردگار اللہ اکبر پہ السلام علیکم ورحمۃ اللہ تین گھسنا آن اوتان زرگز پڑا ثور پڑا مگر حدیث پاکس من تیس کالس ترائے پروردگار امس کن خاص توجہ یتس کالس امس نمازس دھیان آس نماز کن یتس کالس امس نماز دھیان آس تجھا دھیان پہ کن ہاں نماز آ دھیان کن کہ بس اللہ تعالیٰ بروٹ کن ون کر بہ رکو سبحان ربی العظیم پڑھن عظمت سان ڈھکہ تروون پروردگارس بروٹ کن کلہ تروون سوری وجود تروون اکنس دھیان زبردست پور پہ وغیرہ ذالک تیتس کالس یتھے امس توجہ ڈول توجہ ڈولس توجہ اس یہ خاص رحمت کیا یہ تمہیں مستحق گویا روزان کی اللہ تعالیٰ رحمت یوکن ڈالن کوکن ہائی افسوس کی بات سمجھا خطر مان تو ات کیمرہ اس بت اچھے کن کیا اسس اور یل توجہ ڈول ات کور بت کوکن بیس طرفس کن وہ نورچ تھربی ون چی پیون اس وی تو کوتاہ نقصان گو امس امس گو نقصان نماز پہ اس وعدہ اس ان صلاد تنہان فاشا ول منکر ول ذکر اللہ اکبر تم نماز کر سا کہین ڈون ٹھیل چھس کیا چھس دپن چیٹن کھمو آز چوٹا بناو دس تلو ڈون پانچ دہ نم بہر مس اختی پوس تہ آمت کرو چیٹن ام پھٹ دہ ڈون دہ وت درائے سوچ کیا درائے پہ دن تلو بدل دہ ہن تم ان بدل دہ تم تہ درائے سوچ ونو چیٹن بنیا کیاز بننی یہ نا سوچ ڈون لج امس پتہ دپان تہ یہ سر بہری یہ کیا اس ڈونا تل سہ نیرن سوت ات تو گو اس نمازا وچو لکچار پہ یت تان تم سارے کیا سوچ سوت تم تمہن ظاہری یوت بتن چک نی کہ وت علاج علاج چھ بوزن کن نہ تم ورن اشار مے چھنا کھان دپان ہے بہ حس گئی فلنس کمس تان تم دپ یہ ہسا یہ زود مے دس دپس دڑت کیا دے ہاں ٹھیک چھ نا ہاں سہ کس ڈاکٹر اس دود ون تو علاج ون ات مے دس تمس ون علاج ون ہے ٹھیے چھ صحت مے دس دپس کڑت دیا ہاں یہ صحیح تیل کت چھ پریشان ثن کھان ول بہرحال مے وون تہ کہ اہن سا نقصان گھن اس توجہ کہین علاج علاج فرمو ات علماء کرامو کمو بزرگان دیتو خاص طور سے
تمو فرمو أسۍ ہسا ونو ژےٚ علاج ییٚمہِ سۭتۍ ژےٚ دِل لگی کَتھ منٛز نمازِ منٛز اور چون نمازِ ہُنٛد بٲطِن تہِ گژھِ بہتریٖن نَتہٕ کیٛاہ گژھِ نَتہٕ چھِ مرنَس تام یِژھٕے نٮ۪ماز اللہ اللہ خٲر صلہ اگر تَتہِ معاشر کِس مٲدانَس منٛز پروردِگارَن دوٚپُن وَلا میٛانہِ بنٛدا تَلا پانٛژھ دَہ نٮ۪ماز ہاو تہٕ کُل پنٛنہِ زندگی منٛز چلو ژورَے نٮ۪ماز ہاو چلو اَکَے نٮ۪ماز ہاو یَتھ ژےٚ دھیانہٕ سان پٔرمٕژ آسٮ۪تھ مےٚ باسان أسۍ ہٮ۪کو نہٕ اَکھ نٮ۪ماز تہِ ہٲیِتھ اِلہ ماشاء اللہ کانٛہہ ما آسہِ تیُتھ کیٛاہ کانٛہہ نٮ۪مازا ما آسہِ سیوٚد گٔمٕژ نَتہٕ چھُ عام طور چھِ یِمَے سۄژٕ کار خانٕے وۄنۍ کیٛاہ علاج چھُس مشایخو فرمو اے یِمَن والا ییٚلہِ ژےٚ نٮ۪ماز لاگکھ اللہ اکبر ییٖتِس کالَس ژےٚ دھیان روزی نٮ۪مازِ کُن مُبارک چھُے یُتھُے چون دھیان ڈوٚل یہِ گوٚو دُنہیٖچَن کامٮ۪ن منٛز مشغوٗل دُنیا چھُنا نٲلۍ گوٚمُت توٚرُے ژےٚ فِکرِ بہٕ چھُس نہٕ نٮ۪مازِ منٛز کِہیٖنۍ افسوس تَمہِ ساتہٕ کٔرۍزِ تصوُر کیٛاہ کٔرۍزِ گویا مےٚ چھُ پروردِگار آلو کَران کیٛاہ کَران اے میٛانہِ بنٛدا ژےٚ ہا لاجے اَتھ نٮ۪ماز مےٚ ترٛایو خاص توجوٗ ژےٚ کُن خاص رحمت مگر وۄنۍ کَرٕ پَتہٕ پٮ۪ٹھ کٲشُر اَتھ کٲشُر حظ مگر ژٕ گوکھ گُپنَن گاسہٕ اَننہِ کوٚت گوکھ نٮ۪مازِ منٛز حظ ژٕ گوکھ کھاد ترٛاونہِ ژٕ گوکھ دوا چھَکنہِ ژٕ گوکھ گُڑٲے کَرنہِ ژٕ گوکھ کانٛدرِ سۭتۍ ژۄچہِ اَننہِ تَوَے چھِ اِمام صٲبَس وَنان واریاہَن جایَن صُبحٲے اِمام صٲب فجر نٮ۪ماز پَرناو ژھوٚٹ پَہَن دوٚپُکھ ہے وجہ خٲرٕے چھا دوٚپُس پَتہٕ نہ چھِ ژۄچے بَنان پَتہٕ چھِنہٕ تَتہِ چھِ بیٖڈ آسان معلوٗم سَپدیو یہِ چھُ نٮ۪مازِ منٛز تہِ آسان مگر أمِس چھُ آسان دٮ۪ماغ کَتہِ کانٛدرِس نِش کہِ ژوٚٹ بَنیٛا کہِ نہ بَنہِ سَمجھو وہی ہمے بی دِل ہو جہاں ہمارا اس لیے گوٚو اللہ تعالیٰ چھُ فرمان واپَس یہِ کیٛاہ یہِ واپَس مہ گژھِ مشغوٗل یِمَن فٲنی اموٗرَن منٛز دِلہٕ مٔنٛزۍ دوٚپُس یا اللہ بہٕ آس واپَس زِ سۭتۍ ما ہٮ۪کو کَتھ کٔرِتھ تیٚلے نٮ۪ماز فٲصِل گژھِ یا اللہ بہٕ آس واپَس کیٛاہ یعنی توجوٗ اوٚن واپَس بیٚیہِ ژوٚل بیٚیہِ اوٚن واپَس یِتھ کٔنۍ تِم لۄکٕٹۍ شُرۍ چھِنہٕ مانان سکوٗلَس منٛز بِہُنٕے حظ تہٕ یَپٲرۍ کِنۍ چھِ کَران تہٕ گٲنٛٹہٕ پَتہٕ ژَلان بیٚیہِ تہِ چھُ گوٚمُت سٲنِس دِلَس یہِ چھُنہٕ مٔشیٖد منٛز ٹھہران ژَلان تہٕ ژَلان یا گژھان باغَس منٛز نَتہٕ گژھان وارِ منٛز اے میٛانہِ بنٛدٕ واپَس یہِ اے میٛانہِ بٔنٛدی مےٚ ترٛایو ژےٚ کُن توجوٗ ژےٚ لوگُتھ پَلوَن پرٛٮ۪س کَرُن خیالَن منٛز حظ أمِس اوس نہٕ پَلوَن پرٛٮ۪س کَرنَے دوٚپُن گۄڈٕ پَرو نٮ۪ماز پَتہٕ کَرو پرٛٮ۪س مگر یہِ چھِ نٮ۪مازِ منٛز تہِ پرٛٮ۪س کَران پَلوَن بَتہٕ رَنان یعنی دُنہیٖکٮ۪ن عموٗرَن منٛز مشغوٗل گژھان اے میٛانہِ بنٛدٕ واپَس یہِ کیٛاہ پرٛٮ۪تھ کانٛہہ اِنسان گژھان پنٛنٮ۪ن پنٛنٮ۪ن کامٮ۪ن منٛز مشغوٗل چھُنا گژھان اگر کانٛہہ کِرکَٹَر آسہِ تٔمِس چھُ پَگاہ سیمی فاینَل کَر چھُس نٮ۪ماز لٲجِن تٔمِس چھُنا پَتہ صُبحن چھُ گژھُن فَلٲنۍ جایہِ گِنٛدنہٕ خٲطرٕ یہِ چھُ نٮ۪مازِ منٛزٕے آسان چوکہٕ ترٛاوُن کیٛاہ چھُ ترٛایِنۍ پانٛژھ شےٚ چوکہٕ دوٚپُن پَگاہ گٔے درٛد چھَکہٕ تہِ ترٛاوو ترٛٲیِن چھَکہٕ جوڑا تہِ چوکہٕ پانٛژھ دَہ تِتھِس کالَس اِمامَس پٔمِس سلام کیٛاہ بِنُن اور اگر یہِ بولَر اوس کیٛاہ اوس یہِ چھُ نٮ۪مازِ منٛزٕے آسان بولِنٛگ تہِ کَران خیالَن منٛز حظ نِیِن ژور پانٛژھ وِکٮ۪ٹ أکسٕے اوٚورَس منٛز معلوٗم سَپدیو کہِ جِسم چھُس مسجِدِ منٛز نٮ۪مازِ منٛز رۄبَس برونٛٹھ کَنۍ اور دِل کَتہِ چھُس دِل چھُس خبر کَتہِ فرمووُکھ کہِ یہِ نٮ۪ماز چھِنہٕ سۄ مضبوٗط نٮ۪ماز گژھان کیٚنٛہہ یَتھ نٮ۪مازِ پٮ۪ٹھ وعدٕ کَران پروردِگار اِنَّ الصَّلاتَ تَنْہَا عَنِ الْفَحْشَاءِ وَالْمُنكَرِ بے شک تہٕ پٔزۍ پٲٹھۍ یقیٖنَن نٮ۪ماز ہسا بَچایی ژےٚ تَمام بِہیو نِش کَمہِ نِش نَتہٕ ٲسۍ خۄفتَن پٔرِتھ گژھان یہِ پَتہٕ وٕچھان تَبٲہی وٲہی خۄفتَنے پوٚرُن پَتہٕ وٕچھان موبایلَس آسان بَہہِ بَجہِ تانۍ خبر کیٛاہ کیٛاہ وٕچھان معلوٗم سَپدیو کہِ نٮ۪ماز چھَنہٕ سۄ مضبوٗط نٮ۪ماز کیٚنٛہہ یِتھ کٲٹھۍ دوا چھُ کیٛاہ چھُ کیپشول چھُ دوا چھُ أنٛدرٕ چھُ تَتہِ بٔرِتھ خبر کیٛاہ لیٚکھِتھ چھُس پٮ۪ٹھ کَنۍ خبر کیٛاہ تہِ ما چھُ أنٛدرٕ آسان کِہیٖنۍ بہرحال تہٕ اِنشاء اللہ وۄنۍ پَرو أسۍ خۄفتَن اَمے توجوٗ سان یُتھُے سون دِل ژَلہِ أسۍ اَنون دِل واپَس تہٕ بہٕ واتہٕ بیٚیہِ اوٚتھٕے نٮ۪ماز کٔژ بَجہِ چھِ دَہہِ مِنٹ پٮ۪ٹھ چھےٚ نٮ۪ماز کٔژِ بَجہِ چھِ نَو دہ چھا چلو ٹھیٖک چھُ زٕ پانٛژھ مِنَٹ لَگن تہٕ سَپداوو مےٚ پوٚر سورُے وَلہٕ عادی یاد تۄہہِ پٮ۪ٹھ کیٛاہ پوٚرُم وہی ہوتا چھُ منظوٗرے خُدا ہوتا ہاں یہِ وَنیو مےٚ تۄہہِ کہِ سٲنِس لۄکچارَس منٛز اوس نہ اوس مکتبَے کُنہِ جایہِ مہ حظ اوس نہ اوس جماعتٕے پھیران گَرٕ پَتہٕ گَرٕ ؤلِو نٮ۪ماز پٔرِو نہ اوس کُنہِ جایہِ کانٛہہ تیُتھ بوٚڑ یہِ تہِ ما آسان ما اوس آسان لۄکچارَس منٛز آز برونٛٹھ پنٛژاہ ؤری پانٛژوَنٛزاہ شیٹھ ؤری کُنہِ ساتہٕ اوس آسان کُنہِ ساتہٕ کیٚنٛہہ اِجتِما ؤرِیَس منٛز اَکہِ لَٹہِ یا کیٛاہ مگر عموٗمی اوس نہٕ یِتھ کٲٹھۍ آسان کیٚنٛہہ مَدارِس تہِ ٲسۍ نہٕ کِہیٖنۍ بہٕ چھُس نۄمَن نۄمَن لۄکٹٮ۪ن لۄکٹٮ۪ن وَنان اَتھ کٔرِو قدٕر کیٛاہ کٔرِو چھَسا قدٕر کَرٕنۍ کیٚنٛہہ کیٛازِ یِم چھِ لۄکٕٹۍ وٕچھِو یِمَن آو موقعہٕ کیٛاہ
موقعہ یمن الحمدللہ لۄکچارس منزے کر امام سپار یاد سورہ یاسین یاد مے نش آئی اوتر بڑ خاتون اخ واللہ عالم وانس کتا چھس پنجا ہیور آسیا شیٹھ آس پاس کیا تش جان اللہ تعالیٰ مے پرچھس نہیں کیں بیس تمس برقی دت تو مے کت پتہ وی یہ بڑ کن لکٹ دپن مے حض بوز موبائلس پہ واز سورہ یاسینس فضیلت بی فرمو ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلم مے تمنا مے آرزو سورہ یاسین شریف گوس میانس پریت کنس امت زبانی یاد آسن مے حض کور سورہ یاسین یاد زوری لگم کت کت زوری دپن یاد اس کر بیس مشید گھن بجرس من مشت یاد گھن پتہ کورن بی یاد الحمد للہ مے حض کور سوری سورہ یاسین زبانی یاد مے حض یاد ونکس ونس کر سورہ ملک یاد ونس کر گو ام کور تمنا پور مگر کس وری لگس زوری اگر سم نو لکٹ لکٹ بچہ نا یہ ہن سورہ یاسین دن دہن من یاد کر کچن ہفتس من ہن یاد کر معلوم سپد لکچار سٹھا بڑ نعمت خدا سنس اگر یمن معصوم بچن یمن لکٹن آز اس تھوڑا رہنمائی کرو والدین کرنک رہنمائی پتر آشک بڑی بب آشک مام آشک مسجد آشک مکتب آش نزدیک دوستو یہ ہن واریہ کی یاد کر ہن نا اور یہ سانی ایمانک تحفظ یہ دین بہرحال الحمد للہ مے پتہ یہ تش مکتب چلان بچہ بچہ پڑھان بچہ تش پڑھان وغیرہ ذالک تو ولا عادیات پڑ مے کیا ات مز کیا اللہ تعالیٰ فرماون ات مزہ پروردگار اس واز پڑھن انسانن اے انسانو تہ میانہ نعمت استعمال کران لچھ بجے تو کرور بجے مگر شکر نہ کران کی شکر کران بیس تھی مالک محبت غالب گومت کیا گومت یم سی تہندس دینی ایمانس نقصان ووت پگہ یل مدانی محشر آسی اور قبر مز کھجن لکھ اور یہ کیا تہندس سینس مز آسی سی نبر کڑنے کیا یہ کڑنا کہ دلس مز کیا چیز اس چھپت کیا فرمو اللہ تعالیٰ ہن قسم ہون گڑن ہند کمن ہند ول عادیات ضبحا ات کر ترجمہ یوت اللہ تعالیٰ فرمان مے تمن گڑن ہند قسم یم تیز دون کیا اور گڑ یل تیز دائ تمس پھم کھسن کیا کھسن چناج یتھ پہ دھرکن چھنا تمس کھسن کھمن آسان سہ سوال گڑن ہند مثال کیا دس پروردگار چونکہ عربک اس تقریباً کہیں یمس نی گر اس گر زور ثور گڑ تن گر اونٹ تن گر توے دس پروردگار گڑن ہز مثال یت کٹ اللہ تعالیٰ فرمو اکس جائے قرآن پاکس مز فرمک افلا ينظرون الى الابل كيف خلقت والى السماء كيف رفعت والى الجبال كيف نصبت والى الارض كيف سطحت چورن چیزن دان دانو پروردگار کس چیز کیا کیا اونٹس کن وچک نا سہ کت بنو پروردگار آسمان چھنا وچن یہ کتہ بلند کر پروردگار تھمبو رستی پہاڑن کن چکنا نظر یم کت کٹ کر کھڑا پروردگار زمین چھنا وچن یہ کت کٹ بچھو اس سیدھی کتھا یم لک یل اونٹ رچنے اس نا گھن اونٹ اسک بروٹ کن اونٹ اسک آسمان اسک ہیور کن تری نظر پہاڑن مزے روزان زمین اسک بروٹ کن گو تمن چیزن ہند تذکر کور پروردگار یم چیز یمن اچھن بروٹ کن اس تو گڑن ہند تذکر کور کیا آسان گڑن سی رات دہ سامان تاران تھی پہ اور پکان تھی پہ نزدیک گھن دور گھن مان تو یہ کٹ سکوٹر گھر آس کیا سکوٹر آس گاڑی آس گھر شا اگر دن ملن آس گھن آج گھن کن بلکہ آج گھن کاندرس نش سوائے کت مز گاڑی ہن سکوٹرس پہ امہ پتہ فرمو اللہ تعالیٰ ہن قسم چھم تمن گڑن ہند یم ٹکن دون پھم چھ کھسن والعادیات ضبحا فالموریات قدحا عربک لکھ نال ون تک نال لاگن کھورن آز تش لاگن ششترو تھوان کت یت نمس من تک ٹھکن پتہ میکھ تمہ سی کیا گھن یت کٹ اخت ننوڑی پکہ تمس سن ہن پکت کھین کی کھورن سیدس خبر کیا کیا اور اگر بوٹ اس لاگت تیل پکہ اصل پہ آرام سان پک گاس مجھ پک تمہیں پتہ مجھے بس بوٹ بوٹ لگت یمس گڑس نال تل لگت آس کہین تمس تر من سدان کنہ پھل وغیرہ پتہ چھ ہن سیود پکت تمس تکلیف تہ واتن یمس تر سن نال لگت آس تل سہ ششترو سہ اگر کنو پہ تک تمس پرواہ توے اس تم نال تھوان لگت چنہ ٹانگ گڑس آن نال لگت یل یہ گڑ تیز دین
عربس منز آسان نک نک کن لکچارس من سفید کن اسان تک گاش کن کیا اردو والا چکماک پتہ کن سن ات رگڑا تک آس نیران زسنی کیا آس نیران زس آس نا تک نیران کن سات پھرنس اندر کن تھوت کران نوئی نوئی لکچارا اس بہرحال یل گر تیز دے زبردست اور اہند یہ پاؤڈر پے کت پہ کنین پہ لکچن لکچن کنین پہ چونکہ بہت تیز دون تو چکماک پہ تر نیران زس کیا آس نیران پھل موریا تہ قدا گو یہ کہ یل پہ سہ تیز پکان کیا بالخصوص یم سات زیادہ گاش آس نی کہین آفتاب آ لوسمت تھوڑا ان گٹ آ وتھ آس بوزن ان گٹھ آ تمہ سات تم زس نیران زیادہ ننہ پھل موریا تہ قدا پھل مغیرا تہ صبح امیک معنی گو بڑ بستی طاقتور گام طاقتور بستی یہ حملہ کران کمزورن کمن دین اسلام اس کن ہم تم حملہ کران بچار مگر فجر پتہ کر صبح یتھے گاش درو بس رات لس نا حملہ کران کہین دپان ہے اچھے بہادور اس کرو رات تہ حملہ بیل ان گٹ من بوزن یہ کہ لہٰذا بستی والے آسان بچے شنگت ثنان اندر وٹ بس نکرا کت بستر مز لوٹ کر گپن تھی نوان ژھاول تھی نوان تیر تھی نوان نقد تھی نوان اتنے تھوان لاسٹس نار دن بستی تو ثلان پھل مغیرا تہ صبح پتہ ہسا چھ صبح ان گڑن پہ کھسان عربی کن لکن ون پتہ اسو کر کیا قتل و غارت اسو کر لوٹ کسوٹ اسو کر پھلم فأثر نبه نقع اور پتہ یم سات گڑ دون صبح اگر وتھان آز تہ توے اگر قبرستان نا گھن قبرستان اللہ اک اک موٹھ ترا ساری تک بوزن انسان سہ گرد وبار کیا سکول بیچن تک پہ بارش تیس کہین اے شی ریت ٲٹھ ریت مے پان تہ وچمت کنسے گھن دفن کرنا سہ کت انسان بوزن تک تھوان بتس بند اچھ وش کیا تھان تیوت گرد وبار تو ون یل گڑ دبین اکوٹے گرد وبار وتھا کن فوسط نبی جمع تم جنگ تہ کر پان ون گڑ یک دم وٹ ثنان کت مز لشکرس مز سوال یہ کیا اللہ تعالیٰ فرماون اللہ تعالیٰ فرماون اے انسان ہا ناو کورتن گڑ پود کی ہاں گاس چھس تراون مل تنا ووت کن گرے اس تریش دن دے نظر یہ کتہ وفادار یہ کتہ یہ دون تہ یہ پکنان تہ پنس جانس خطرس من ترا یہ لشکرس مجھ کیا وٹ ثنان اتھے پہ چنانچہ گڑ لڑان تہ گڑ تم ٹرینڈ گڑ افسوس اے انسان ہاں چھک نا میون یوت تہ وفادار یوتہ گڑ چون وفادار یہ انسانس اللہ تعالیٰ حض دون حالانکہ ٹھک نو ہند خالق کی چے کورت نو آب پود کی چے کورت نو گاس پود کی مگر شی پرزناون چے شی چے چے جو پرزناون چھ میون مالک آلو چھ کرن چھ یکدم یون اشار چھ کرن چھ یکدم داون یوت وفادار چھ چے اے انسان افسوس چے نعمتن من چھ کال پیٹ کھورن تان کروڑ بدے نعمت چے کیا چھ میون وفادار ام کون مانے گو کہ یہ گڑ چھ چانی کھود بہتر گڑ چانی کھود صاحب صبن تہ گڑ آسان حضرت زرارہ ابن ابی اوفا رضی اللہ تعالیٰ عنہ یہ اکس جنگس من اک دشمن بتھی یہ تمہ سی لڑان مگر چیر گو گڑ تھوک تور فکری گڑ ہیک نہ روزت کھڑا یہ پی یل گڑ پی تمس کر دشمن حملہ نہ حض عجیب واقعہ اللہ ام کر گڑس کنس تھف کیا حضرت زرارن کر گڑس تھوڑا پھرنس پانس کن کنس من ون ہو گڑیا اگر چس دھوکہ دت کیا دت مشرق کس مدانس من کر شکایت رسول اللہ صلی اللہ علیہ وسلم برو گڑس وس نٹ کیا گڑ چھ زانن تم کائنات کس چیز اس نیون پرزنائے سہ اونٹ آیو نا دون دون حضرت نش پہ اوش وسان تمس تور نا فکر یہ محمد رسول اللہ صلی اللہ علیہ وسلم تو کس زانن تم سہ گو انسان آس تمہن زانن باقی سوری کائنات تمہن پہچانن زانن دس معاشر کس مادانس من کر شکایت کتاب من لیکھت ناٹ وس گڑس گڑ درا واپس کیا درو درو ہور تان درو پھور نہ پوت کہین دشمن سمجھ کہ ون درو یہ تہ تھوک اس لیے درو یہ پانس خدایس حوال وچھو کیا کرو گڑ درو یہ پہ ہو تان پہ پھور واپس پہ پھور نم چھ تم بولر گھن گڑ پھٹ ہاتھ کھنڈ دور پہن پہ تھوڑا دون دون سہ زن کرے اتنی بولنگ تک آس تیوت پہ سپیڈ سپیڈ یہ تیل گانس یہ
دَپان دَپان ییٚتہِ پَتہٕ کَرِ بولِنٛگ. گُر گوٚو دوٗر, تَتہِ پٮ۪ٹھ آو سَرپَٹ, دَپان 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 بَڑٕ تیز آو. یُتھُے أمِس نِش ووت اَتہِ کوٚرُن جَمپ, کیٛاہ کوٚرُن, ہٮ۪مَتھ کٔرٕن زَبردَست جَمپ کوٚرُن, برٛونٛٹھ میون نَمو دۄیو زنٛگو سۭتۍ دیُتنَس دَب ہُمِس نِش یُس بیٛاکھ سوار اوس, دیُتُن پَتھَر دٲرِتھ دیُتُن. ییٚلہِ پَتھَر دیُتُن سُہ گِریو نہٕ پانَے, معلوٗم سَپدیو کہِ یوٗت وفادار چھُ آسان گُر, یہِ چھُ مٲلۍ, یہِ چھُ پَنُن جان دِوان مٲلِکَس بَچاوُن. اللہ تعالیٰ ہَن فرمووس نظر ترٛاو, اِن الانسان لربہ لکنود, مگر افسوس اِنسان کۭژاہ ناشُکری کَران پنٛنِس مولاہَس. وٕچھتو گُر چھُ فرما بردار, ہوٗن تہِ چھُ وفادار. ہوٗن چھا وفادار کِنہٕ نہ حظ, بَتہٕ میوٚنٛڈ چھُس ترٛاوان, راتَس چھُ آسان وۄف وۄف کَران آنٛگنَس منٛز, یُتھُے وۄپَر اِنسانَس وٕچھان تہٕ شور چھُ تُلان, چھا تُلان شور کِنہٕ وۄپَر یہِ تہِ وۄفراے کٔرِس. اگر مٲلِک آو, چاہے سُہ روٚچھمُت آسہِ نہٕ کِہیٖنۍ, صرف آسہِ آنٛگنَس منٛزٕے یوت, سُہ کیٛاہ چھُ کَران, سُہ چھُ لٔٹ گِلناوان. ہوٗنۍ سُنٛد مَسلہٕ چھُ الگ, رَچھُن چھا جٲیِز کِنہٕ نا جٲیِز, کَتٮ۪تھ چھِ جٲیِز کَتٮ۪تھ چھِنہٕ جٲیِز, سُہ چھُنہٕ مےٚ مَسلہٕ وَنُن کیٚنٛہہ. مَسلہٕ چھُ یہِ کہِ ہوٗن چھُ پرٛزناوُن کٔمِس, پنٛنِس اِنسانَس, پنٛنِس مٲلِکَس پرٛزناوُن سُہ. اِسلیے فرمووُکھ کیٛاہ, فَاَثَرْ نَبِہِ نَا فَوَسَر وِچھو, اِنَّ الْإِنسَانَ لِرَبِ لَكَنُوت وَإِنَّهُ عَلَى ذَلِكَ لَشَهِيد. سُبحان اللہ, فرمووُکھ اِنسان چھُ اَتھ پٮ۪ٹھ پانہٕ گواہ. أہٕنٛز زِندگی چھِ وَنان, أہٕنٛز عمل چھِ وَنان, یہِ چھُ کَران خۄدایَس ناشُکری, کیٛاہ چھِ کَران, أہٕنٛز خوٗب کھیٚیہِ تُہُنٛد ماننہِ کِہیٖنۍ. وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيد. وۄنۍ کَرٕ بہٕ ترجمہٕ یوت, تَر تفسیٖر نہٕ کیٚنٛہہ. بیٚیہِ فرمووُکھ مال کِس محبتَس منٛز چھُ زَبردَست سخت, کیٛاہ چھُ زَبردَست چھُ مالُک محبت. اور حدیٖث پاکَس منٛز چھُ, یِہُنٛد بہٕ کَشے یومنہِ وَ یُس یِم, اے اِنسانہٕ ییٚلہِ ژےٚ کُنہِ چیٖزُک محبت غٲلِب گژھی, سُہ نۄقصان گژھِ نہٕ کٔژ یومی اِنسانہ, سُہ ہا بَنایی ژےٚ اوٚن, تَمہِ چیٖزُک محبت بَنایی ژےٚ اوٚن. وَ یُس سَمی مےٚ بَنایی زوٚڑ, کیٛاہ بَنایی, اوٚن تہِ تہٕ زوٚڑ تہِ. مالُک محبت گوٚو زَبردست, ڈۄڈ لَچھ چھُس تَنخواہ, توتہِ چھُنہٕ مانان رُشوت وَرٲے کِہیٖنۍ. خۄدایَن زٔمیٖن گُتٕج دِژمٕژ, توتہِ کھٮ۪نَس پٮ۪ٹھ کَنۍ زٔمیٖنَس زٕ کَنال ڈاے کَنال. بٲیِس حظ یُس أمِس پوشہِ, لۄکُٹ پوٗشتَن بٔڑِس یا بوٚڑ پوٗشتَن, وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيد أَفَلَا يَعْلَمُ إِذَا بُعْثِرَ مَا فِي الْقُبُورِ. أمِس بے خبر حظ چھَنہ پَتہٕے, ییٚلہِ پَروَردِگار تِمَن سارنٕے زِندٕ کٔرِم قبرَن منٛز, کیٛاہ چھِ, اِن كانت الا صيحة واحدة فاذا هم جميع لدينا محضرون. اکے کرکدی پروردگار سٲری گژھن کھسِتھ أکِس جایہِ. فرمو اللہ تعالیٰ ہن, وما امر الساعة الا كلمح البصر او هو اقرب. دُنیاہکیو لوٗکو, قیامتُک معاملہٕ چھُ أچھ ٹِٹوہار, کیٛاہ چھُ, او هو اقرب, تمہِ کھۄتہٕ تہِ نزدیٖک, تمہِ کھۄتہٕ کیٚنٛہہ, تمہِ کھۄتہٕ جلد. پروردِگار أسۍ کوٚر نوٚے, فرمو أسۍ ٹِٹوار کَرو, یِتسٕے کالَس آسن سٲری مۄردٕ گَڑا گٔمٕتۍ, سٲری مۄردٕ آو ہو اَکرَن تَمہِ کھۄتہٕ تہِ نزدیٖک. بَس فرموُکھ یِم آسن سٲری مےٚ برونٛٹھ کَنۍ. وَحو سِلَم آفِز سُدوٗر, مُژرٲیِکھ سُہ سیٖنہٕ, کیٛاہ مُژرٲیِکھ, وٕچھِو دِلَس منٛز کٔمِس کیٛاہ نِیَتھ ٲس. تہٕ گوٚو پروردِگار تَتہِ چھِ دِل دِل تہِ یِن مُژراونہٕ برونٛٹھ کُن یُن. پَتہٕ کیٛاہ فرموُکھ, وَحو سِلَم آفِز سُدوٗر, اِنَّ رَبَّهُم بِہِم یَوْمَ اِذِ لَخَبِیر. فرموُکھ پروردِگار چھُ باخبر, سُہ چھُ آز تہِ باخبر, سُہ آسہِ تَمہِ دۄہ تہِ اَتی. کیٛاہ دِی پروردِگار پَتہٕ جزا و سزا. دوستو خُلاصہٕ چھُ یہِ کہِ مےٚ پوٚر رِوایت, تَتھ کَرٕ بہٕ ترجمہٕ یوت, اَتھ دُنیا خُلقت لَکُم, اَتھ دُنیا خُلقت وَ اَنتُم خُلقتُم لِلآخِرَة. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم, اے میٛانیو اُمتیو, دُنیا بَنٲو پروردِگارَن تُہٕنٛدِ خٲطرٕ, یعنی سانہِ خٲطرٕ, مگر تُہۍ نہ بَنٲینو دُنیا خٲطرٕ. وَ اَنتُم خُلقتُم لِلآخِرَة, تُہۍ بَنٲیِو پروردِگارَن آخرت خٲطرٕ, آخرتٕچ تیٲری خٲطرٕ. تہٕ ییٚمہِ تیٲری ییٚتہِ کٔر, ووت مہمان خانَس منٛز پروردِگار سٕنٛدِس. اگر کوتٲہی کٔرٕن, غفلت کٔرٕن, اللہ تعالیٰ نجات. دوستو تیٚلہِ چھُس گژھُن خۄدا سٕنٛدِس جیل خانَس منٛز, اللہ تعالیٰ کٔرِن تَمہِ نِش نجات تَتہِ. الحمدُاللہ. تَوَے فرمو اللہ تعالیٰ ہَن, وَل تنظُر نفسُما قدمت لِخد, پرٛٮ۪تھ کانٛہہ اِنسان کَرِ غور, پگاہ کِتھ کیٛاہ چھُ تٔمۍ تور سامان سوٗزمُت. اما پگاہ کیٛازِ فرموُکھ, تَتھ قیامَتٕے خبر کَری. اَمیُک معنی گوٚو یوٗتاہ پَگہُک یقیٖن چھُ اے یِمَن والٮ۪ن, تیوٗتاہ یقیٖن تھاو قیامتُک. کَمیُک بیٛاکھ معنی گوٚو, یوٗتاہ پَگہُک دۄہ نزدیٖک چھُ, تیوٗت نزدیٖک زَن چھِ قیامَت. سوال ہَن آیہِ سَمٕج کہِ یوٗتاہ پَگہُک یقیٖن تیوٗتاہ تھاوو قیامتُک یقیٖن, سُہ ہسا یی, کَر یی سۄ یی. مگر یہِ نَے آو سَمجھی,
یوتاہ پگوک دہ نزدیک تیوتاہ نزدیک زن چھ قیامت آج سوال دیت جواب پانے رسول اللہ صلی اللہ علیہ وسلم فرمو قیامت چھ زو قسم کس قیامت کبرا صغرا بڑ قیامت لکڑ قیامت بڑ قیامت گیل ساری مرن پت کس پڑ جناز تو پت کس کھن قبر ساری پین اتھے کٹ بے یار مددگار بے غور کفن بیاکھ قیامت گئی لکٹ قیامت قیامت صغرا سہ کیا گو مم مات قامت قیامت ہو اس گزرو قیامت گیس قائم بہت بیان کرنے کی جائے شام پہ خفتن تان جوان اس سس بیانس من سہس اکثر اصل نیک سالے بہرحال خفتن پوٹ گئی ساری پانس پانس بت گھر صبحس کور میں تم مفتی صبن فون الیک سلیک وہ سلے دپن تاز پھلے نوجوان دس اہن سا وی دپن تاز سہ گو گھر تمس گو ہارٹ اٹیک کیا گوس سہ گزرو مے پور انا للہ مے تس جناز کچھ بچ اچھا خفتن پہ گزرومت جناز کچھ بچ دپن سہ کور کال دفن سہ کور تم دہ رات بڑ ساڑی کہ رات مکلو دفن کرت امیک معنی کیا گو پگوک دہ دور مگر موت اس دور